یہِ دُعا کٔرۍزیو پننٮ۪ن بچن یاد۔ درسگاہ سوٗزِہوکھ، ما وٕچھِو کُس چھُ پرناوان۔ امام صٲب حنفی مولوی، جماعت اسلامی مولوی، تبلیغی مولوی، اہل حدیث مولوی، یُس کتاب و سنتس سۭتۍ تُہنٛدٮ۪ن بچن جُڑِ۔ بچن کٔرِو تھپھ، یِم نیٖہُکھ درسگاہ، یِم بننو صُبحن صدقے۔ اگر نہٕ نیٖہُکھ، اگر نہٕ پرواے، تیٚلہِ تھٲیزیو یاد، ییٚمِس بچس حُکم، ییٚلہِ مول موج گُزری یا زِندٕ ٲسہِ، ییٚتہِ مومِنن تہٕ مومِناتن چھُکھ مغفرتہٕ خٲطرٕ دُعا کران، خصوٗصی دُعا کٔرزِ پننِس مٲلِس تہٕ ماجہِ۔ الفاظ تہِ چھِ الگٕے دِوان پروردگار۔ بار بار پٔرزیو، رب ارحمہما کما ربیانی صغیرا۔ تتہِ چھُ ییٚتہِ ییٚلہِ اولاد چھُ دُعا کران مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ، یہِ دُعا چھُ تیوٗت پسند یِوان پروردگارس۔ اولاد سٕنٛدِ دُعہٕکہِ برکت چھُ مٲلِس ماجہِ ہٕنٛدٮ۪ن درجاتن منٛز بلندی کران پروردگار۔ کرکھ نہٕ اسہِ تہِ یِمے اولاد عطا؟ سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت، سانٮ۪ن گوٚبرن کر ہدایت۔ آمین یا رب العالمین۔ کُنہِ جایہِ چھُنہٕ وننہٕ آمُت ییٚلہِ مولوی صٲب کرِ دُعا۔ معاف کٔرۍزیو مےٚ، اَسہِ تھوٚو دُعا تہِ کِرایہِ پٮ۪ٹھٕے۔ نیٚچوِس ما چھِ پُرسَتٕے؟ أمِس چھُ مولوی صٲب مٔلۍ ہیوٚتمُت، پانٛژَے نہ دیُتنَس، میٲنِس مٲلِس ماجہِ کٔرۍزِ دُعا۔ پانہٕ چھُنہٕ اولادَس توفیٖقا۔ مولوی تہِ کٔرِن دُعا، بہٕ چھُس نہٕ خلاف۔ بہٕ تہِ چھُس مولوی صٲبٕے، لۄکٹُے زَن چھُس، مگر چھُس بہٕ تہِ۔ مولوی صٲب تہِ کٔرِن دُعا، مگر اصلی کٔمِس چھُ حق؟ اولادَس۔ أرحم الراحمين۔ آمين۔ کٔرِتھ گۄناہ ژےٚ صُبحس تہٕ شامس پانو۔ کٔرِتھ گۄناہ ژےٚ صُبحس تہٕ شامس پانو۔ یہِ پانس کیُتھ ژےٚ تھووُتھ نار پانو۔ یہِ پانس کیُتھ ژےٚ تھووُتھ نار پانو۔ کٔرِتھ ذاتس تہِ وعدس بے وفٲیی۔ کٔرِتھ ذاتس تہِ وعدس بے وفٲیی۔ نبی ما زونتھن امام پانو۔ نبی ما زونتھن امام پانو۔ کٔرِتھ یچھی کار چھے ما شرم باسان۔ کٔرِتھ یچھی کار چھے ما شرم باسان۔ جُرم کٔری کٔرِتھ چھُے آرام پانو۔ جُرم کٔری کٔرِتھ چھُے آرام پانو۔ جوٲنی راوٕرٕتھ منٛز غفلتس۔ جوٲنی راوٕرٕتھ منٛز غفلتس۔ بہٕ جروٕ تیُتھ تہِ چھُے کِمام پانو۔ بہٕ جروٕ تیُتھ تہِ چھُے کِمام پانو۔ دیُتُتھ غم ماجہِ مٲلِس رشتہٕ دارن۔ دیُتُتھ غم ماجہِ مٲلِس رشتہٕ دارن۔ نہ چھے شفقت، نہ چھُے احترام پانو۔ نہ چھے شفقت، نہ چھُے احترام پانو۔ واجب الاحترام امام محترم و انتظامیہ مرکزی مسجد شریف مٹی پورہ، انتہائی قابل قدر سامعین محترم و مکرم، مجلس ہندس ابتدا و آخرس پٮ۪ٹھ چھِ أسۍ ذمہ دار۔ أسۍ انو حمد و ثنا، تعریف و تحمید، تسبیح و تہلیل، بزرگی و برتری بجا اللہ سبحانہ و تعالیٰ سٕنٛز، ییٚمۍ اَسہِ یَتھ پُرفتن تہٕ پُرآشوب مادی دورس اندر ییٚمہِ دینی مجلس ہٕنٛدِ انعقادُک توفیق عنایت کوٚر۔ درود و سلام، درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوال چھُ پٲدٕ گژھان، أسۍ کیازِ چھِ یِمن مجالسن ہُنٛد سنٛز کران؟ أسۍ کیازِ چھِ یِم مجلس آرگنائز کران؟ اتھ پٔتۍ کِنۍ کم اغراض تہٕ مقاصد چھِ کار فرما؟ آرگنائزرن، پارٹیسپنٹن تہٕ مقررس۔ کیٛاہ اَسہِ چھا أکِس اکھ پنُن وزن ہاوُن، رفتار ہاوُن، گفتار ہاوُن، علم ہاوُن، طرز بیان ہاوُن، تعداد ہاوُن، پنٕنۍ شکل و صورت باوٕنۍ، کِنہٕ یِم سٲری چیٖز چھِ ییٚمہِ مجلس نِش سٮ۪ٹھاہ بعید تہٕ دوٗر؟ اصل کیٛاہ چھُ مقصد؟ سُہ کرو یِمن کینٛژن لحظاتن اندر اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ بیان۔ اجر و ثواب چھُ یتھ مجلس وعدٕ اللہ بزرگ برتر سٕنٛدِ طرفہٕ، بیٚیہِ چھِ بیش بہا فرامین مقدس اتھ پٔتۍ کِنۍ گواہ۔ یِمن مجلسن اندر یِنہٕ والٮ۪ن، بیہنہٕ والٮ۪ن، ونن والٮ۪ن کُس اجر چھُ میلن وول اللہ بزرگ برتر سٕنٛدِ دربار۔ شاید آسن سٲنۍ رشتہٕ دار، سٲنۍ ہمساے، سٲنۍ یار دوس تِمو نصوصو نِش باخبر۔ امہِ برونٛہہ آسن تِم مستفید و مستفیض سپٕدمٕتۍ تِمو بشارتو سۭتۍ، یِم ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ چھِ آمتہٕ بیان کرنہٕ۔ اکھ حصہٕ کرٕ بہٕ بیان۔ 2 گھنٹن، 1 گھنٹس، 3 گھنٹن، 4 گھنٹن، امہِ کھۄتہٕ کم یا زیادٕ وقتس ییٚلہِ دینی مجلس چھِ کُنہِ جایہِ منعقد سپدان، امہِ پتہٕ ییٚلہِ پننٮ۪ن پننٮ۪ن گرن کُن چھِ روانہٕ سپدان یِم ونن وٲلۍ تہٕ بوزن وٲلۍ، اللہ تعالیٰ ہن چھِ یتھ مجلس تھٲومٕژ باقی مجالسو نِش یہِ خصوٗصیت۔ اللہ تعالیٰ سٕنٛز اکھ پاک مخلوق تہٕ عظیٖم مخلوق، یِمن أسۍ ونان چھِ ملائکۃ المقربین، ایمانس یِم شےٚ ارکان، اسلامس چھِ پانٛژھ ارکان، مسلمان چھِ باخبر، ایمانس چھِ شےٚ ارکان۔ یِمن شٮ۪ن ارکانن منٛز چھُ اکھ رُکُن الایمان بالملائکہ، ایمان انُن نورانی مخلوقس پٮ۪ٹھ، یِمن أسۍ ونان چھِ ملائکۃ المقربین۔ اللہ تعالیٰ ہن چھِ أکِس جمٲژ تھٲومٕژ ڈیوٹی یِوٕے ملائکۃ المقربینو منٛز۔ یِہُنٛد تعداد کوٗتاہ چھُ، اللہ بزرگ برتر چھُ زانان۔ صرف کرٕ بہٕ اشارہ، بہٕ پاو تۄہہِ یادٕے یوت، تۄہہِ آسن یِم سٲری چیٖز ذہنس اندر نقش۔ ییٚلہِ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، پیغمبر اکرم صلی اللہ علیہ وسلم کوٚر یِم معروف انبیاء کرام چھِ، صلوات اللہ تعالی علیہم اجمعین، تِمن سۭتۍ اتھ سفرس اندر ملاقات تہٕ سٲری پرنٲیِکھ نماز مسجد اقصیٰ ہس اندر۔ اتھ متعلق چھِ علماہن زٕ قول۔ یہِ نماز یۄس پرنٲوٕکھ، یہِ کتھ طریٖقس پٮ۪ٹھ پرنٲوٕکھ؟ چونکہ نماز گٔے یتھ اُمتس فرض معراج کرنہٕ بعد۔ اوٚتتھ تامتھ تہِ ٲسۍ عبادت کران، نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کُس طریٖقہٕ اوس؟ راجح چھُ یہِ قول، علی ملت ابراہیم، علی ملت ابراہیم۔ زٕ رکٲژ نماز پرنایکھ أتھۍ طریٖقس پٮ۪ٹھ مسجد اقصیٰ ہس اندر۔ امامتُک فریضہٕ دیُت انجام سید المرسلین صلی اللہ علیہ وسلم ہن۔ پتہٕ کوٚرُکھ گۄڈنِکۍ آسمانس پٮ۪ٹھ جدِ امجدس سۭتۍ ملاقات، حضرت آدم علی نبینا علیہ الصلوۃ والسلامس سۭتۍ۔ دوٚیمِس آسمانس پٮ۪ٹھ ملاقات حضرت ادریس علی نبینا علیہ الصلوۃ والسلامس سۭتۍ۔ Just for information, not for any other purpose. Just for to get knowledge. میٲنۍ گوٚبرۍ تھاوَن یاد۔ سیریل وائز ییٚمہِ ساتہٕ تُہۍ انبیاء کرامن ہٕنٛز ہسٹری کٔرِو سٹڈی، گۄڈنیُک پیغمبر چھُ نظرِ یِوان حضرت آدم علی نبینا علیہ الصلوۃ والسلام۔ سیکنڈ ون حضرت شیث علیہ الصلوۃ والسلام۔ تھرڈ ون حضرت ادریس علی نبینا علیہ الصلوۃ والسلام۔ یِتھے پٲٹھۍ چھِ اللہ تعالیٰ سٕنٛدِ حُکمہ یہِ سفر طے کران، ملاقات چھُ گژھان خلیل الرحمان علی نبینا علیہ الصلوۃ والسلامس سۭتۍ۔ یِم چھِ آسان تتہِ یُس عبادت گاہ چھُ آمُت بناونہٕ، بیت المعمور۔ گوٚبرۍ تھاوان یاد، مجلس اندر چھُ آسان کینٛہہ حٲصِل کٔرِتھ نیرُن۔ ییٚتہِ چھَنہٕ مخالفت، ییٚتہِ چھُنہٕ تضاد، ییٚتہِ چھَنہٕ مسلک بٲدی، ییٚتہِ چھَنہٕ جماعت پرستی، ییٚتہِ چھَنہٕ عصبیت، ییٚتہِ چھَنہٕ کٲنٛسہِ تذلیل، ییٚتہِ چھَنہٕ کٲنٛسہِ تحقیٖر، ییٚتہِ چھُنہٕ کانٛہہ ڈاوُن کرُن، ییٚتہِ چھُنہٕ کٲنٛسہِ اوورٹیک کرُن۔ اَسہِ دۄشوٕنی ہُنٛد مقصد چھُ، أسۍ کرو کینٛہہ پننہِ وراثت منٛز حٲصِل۔ یہِ وراثت چھِ مےٚ تہِ تہٕ تۄہہِ تہِ۔ مکان، دُکان، زمیٖن، رۄپے، سۄن، چٲنٛدۍ، مگر یہِ چھِ فار the time, یہِ چھِ ٹیمپرری، یہِ چھِ عارضی۔ یہِ روزِ ییٚتھۍ۔ سۭتۍ کیٛاہ نِمو؟ یہِ وراثت، یۄس وراثت ییٚتہِ اچیو چھِ أسۍ کران، یۄس وراثت ییٚتہِ أسۍ حٲصِل چھِ کران، یِہوٚے وراثت لگہِ بکار قبرِ اندر، محشرس اندر، پُلِ صراطس نِش، ترکرِ نِش، نامہ اعمال حٲصِل کرنہٕ وِزِ۔ نہ چھِ تتہِ رۄپے بکار یِنہٕ واجِنۍ، نہ چھُ دُکان بکار یِنہٕ وول، نہ چھُ مکان بکار یِنہٕ وول، نہ چھُ عہدٕ بکار یِنہٕ وول، نہ چھِ پراپرٹی کامہِ یِنہٕ واجِنۍ۔ تتی بکار کٔمِس کۭژاہ چھِ دینی وراثت حٲصِل کرنُک توفیق میوٗلمُت فی الدنیا۔ یُس دُنیاہس اندر چھُ روٗدمُت الرٹ تہٕ حساس، امیُک فیض تہٕ امیُک اجر تہٕ امیُک مقام لبہِ سُہ آخرت کِس دۄہس اندر۔ ییٚمۍ ییٚتہِ صرف دُنیا آسہِ بنوومُت پنُن مطمع نظر، سُہ پچھتایہِ، مگر تمہِ ساتہٕ پچھتاوُن تہٕ تمہِ ساتہٕ پریشان تہٕ پشیمان گژھُن دی نہٕ کٕہٕنۍ تہِ فٲیدٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اوے چھُ قرآن ونان، تُہۍ گٔژھِو سُہ دۄہ یِنہٕ برونٛٹھ بیدار۔ اقترب للناس حسابهم۔ لُکن ووت قریب حسابُک وقت۔ وهم في غفلة معرضون۔ مگر تِم چھِ وُنہِ تہِ غفلتٕکۍ شکار، تِم چھِ وُنہِ تہِ بُتھ پھِرن وٲلۍ۔ دجال سُنٛد وقت چھُ چلان۔ آثارِ قیامت گٔے نمودار، لۄکچہِ لۄکچہِ نشٲنی گٔے مکمل۔ وۄنۍ چھِ بجہِ نشٲنی یِم زن صٲدِر چھِ سپدن واجنہِ۔ اور اگر وُنہِ تہِ روزِ انسان غٲفِل، تیٚلہِ چھُ یہِ، it is totally unfortunate for us۔ یہِ چھُ تیٚلہِ سانہِ خٲطرٕ صرف بدقسمتی، سانہِ خٲطرٕ صرف افسوس، یُتھ نہٕ أسۍ تِمن لُکن منٛز آسو یِمن متعلق سورہ فرقانن کوٚر بیان، وَيَوْمَ يَعَضُّ الظَّالِمُ عَلَى يَدَيْهِ يَقُولُ يَا لَيْتَنِي اتَّخَذْتُ مَعَ الرَّسُولِ سَبِيلًا يَا وَيْلَتَى لَيْتَنِي لَمْ أَتَّخِذْ فُلَانًا خَلِيلًا لَقَدْ أَضَلَّنِي عَنِ الذِّكْرِ بَعْدَ إِذْ جَاءَنِي وَكَانَ الشَّيْطَانُ لِلْإِنسَانِ خَذُولًا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یاد پٲیِو پننِس اُمتس، دۄہ چھُ یِنہٕ وول، ییٚلہِ ظٲلِم آسن پنٕنۍ اَتھٕ ژاپان تہٕ کرٛٮ۪کہٕ آسن دِوان۔ ہاے افسوس، سُہ کوٹھ کیازِ پچاو نہٕ پتہٕ پتہٕ پننِس رسول صلی اللہ علیہ وسلم ہس۔ بس چھُ یِہوٚے مقصد، أسۍ پکو پننِس وراثتس پتہٕ پتہٕ۔ وراثت چھِ مشترک، مٹپوٗرِس، آنگِس، نٲنلس، نبوغس، ویٖرِس، اوکرِس، مٹنس، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھِ وراثت مشترک۔ ترکت فیکم امرین لن تضلوا ما ان تمسکتم بہما۔ یہ میری بات نہیں ہے، یہ رسول صلی اللہ علیہ وسلم کا فرمان ہے۔ یہ دنیا چھوڑ کے جانا ہے۔ یہِ دُنیا چھُ ترٛاوُن تُہنٛدِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ ترکت فیکم ثقلین شیئین امرین۔ ترٛشوے الفاظ چھِ حدیثن اندر۔ بہٕ چھُس تۄہہِ نِش زٕ چیٖز ترٛاوان۔ بہٕ چھُس تۄہہِ نِش زٕ وزن دار حُکم ترٛاوان۔ یوٚتام تُہۍ تِمن دۄن چیٖزن مضبوٗطی سان تھپھ کٔرِو، لن تضلوا، تُہۍ گٔژھِو نہٕ ڈاوُن، تُہۍ گٔژھِو نہٕ ڈی ٹریک، تُہۍ گٔژھِو نہٕ ڈیویٹ، تُہۍ گٔژھِو نہٕ بے وزن، تُہۍ گٔژھِو نہٕ بے قۭمتھ، تُہۍ گٔژھِو نہٕ لژھِ، تۄہہِ دِن نہٕ پوزار۔ تۄہہِ کرن نہٕ کھیل تماشہٕ۔ تُہۍ روٗزِو اِن ایوری ریسپیکٹ ویلیبل۔ مگر شرط، اذا فات الشرط فات المشروط۔ ییٚلہِ کانٛہہ چیٖز کنڈیشنل آسہِ، اگر نہٕ شرائط پوٗرٕ گژھن، تیٚلہِ چھُنہٕ مشروط چیٖز حٲصِل گژھان۔ یہِ وزن، یہِ مقام، یہِ وقار، یہِ عظمت، یہِ بلندی، یہِ روزِ توٚتام، یوٚتام تُہۍ پننِس وراثتس سۭتۍ ٲسِو مضبوٗط تہٕ مستحکم رشتہٕ تھاون وٲلۍ۔ از چھا لڑایہِ بغٲر؟ از چھا؟ نہ مٔٹۍ پوٗرسٕے، نہ ویٖرسٕے، نہ نٲلسٕے، نہ نبوٗکسٕے تہٕ نہ آنٛگسٕے۔ از چھُ target to achieve money, to gain money, to earn money. از گژھِ رۄپے آسٕنۍ۔ اولادن تھوو ریش، مول موج تہِ پریشان۔ گۄڈٕ ہیوٚر یزار کھول اولادن، بستی پریشان۔ یہِ کیٛاہ دٔلیٖلہ؟ اَمہٕ کاکُن نیٚچوٗ کیٛاہ گوٚمُت از؟ زیٖٹھۍ کِنۍ یزار کھوٚت ہیوٚر۔ ریش زیٹھو اجتماعاتن، مسجد منٛز، درسِ قرآنس منٛز، درسِ حدیثس اندر۔ امہِ سۭتۍ چھِ پریشان بستی گژھان، دوٗر لٲگتن، شراب چیتن، زار گِنٛدتن، کورٮ۪ن پتہٕ پتہٕ پٔکتن، چرس چیتن۔ نسا یہِ چھُ وۄنۍ لۄکٹُے، سُدرِ پانے، سُدرِ۔ 17 وُہٕرۍ گٔے تباہ، 13 وُہٕرۍ چھِ کورِ گٔے چرس چٮ۪وان، 15 وُہٕرۍ لڑکہٕ گٔے شراب چٮ۪وان، اور 90% چھِ تِم نوجوان یِہٕنٛز عمر چھِ 17 پٮ۪ٹھ 32 ؤری، بس چھِ اِن بِٹویٖن 17 اینڈ 32۔ 90% تِم یِم وٕنکیٚنس چھِ ڈرگ ایڈِکٹ بنیمٕتۍ۔ 90% چھِ تِمن منٛز ایج 17، 32 تامَتھ۔ کانٛہہ چھُنہٕ اتھ متعلق سنجیدٕ، فکر مند، صرف چھُ فکر مند۔ اگر جوان چھُ ریش تھاوان، مول تہِ چھُس ونان، موج تہِ چھَس ونان، کیٛاہ سا دٔلیٖل ہے؟ ژےٚ ما چھُے کینٛہہ معاملہٕ؟ کیٛاہ سا دٔلیٖل ہے؟ ژٕ ما چھُکھ ڈوٚلمُت؟ پنٕنۍ وراثت یوٚتتھ تامَتھ نہٕ أسۍ حٲصِل کرنٕچ کوٗشِش کرو، حالات بدلنے کا نام نہیں لیں گے۔ یاد رکھنا، روز بروز گھٹیا پن نظر آئے گا، روز بروز تنزل نظر آئے گا، زوال نظر آئے گا۔ It is only because of me and you. یہ جو زوال ہم دیکھ رہے ہیں، یہ چھُ چانہِ تہٕ میانہِ وجہ۔ ژٕ تہٕ بہٕ چھِنہٕ نہ قرآنٕکۍ وفادار، نہ رسول سٕنٛدۍ وفادار صلی اللہ علیہ۔ مسجد منٛز چھُ سہل ونُن، یا شفیع الورا لگے پٲری، مال اولاد ہٮ۪تھ سٔمِتھ سٲری۔ مسجد منٛز چھُ سہل ونُن۔ مسجد منٛز چھُ میون وعظ پرُن سہل تہٕ آسان۔ مگر اگر پرٛژھو پننِس اولادس، ییٚمۍ MBA کوٚر، ییٚمۍ M.Tech کوٚر، دپوس اکھ کتاب چھتھا پٔرمٕژ سیرت مبارکٕچ، ولادت باسعادت پٮ۪ٹھ انتقالس تام محمد رسول اللہ صلی اللہ علیہ وسلم۔ 70 ؤری گٔے، 60 ؤری گٔے جامع مسجد مٹہِ پوٗرِس بنٲیِتھ، آنٛگچہِ مسجد بنٲیِتھ، ویٖرچہِ مسجد بنٲیِتھ۔ کُنہِ لٹہِ چھا 70 ؤرین اندر اکہِ لٹہِ گوٚمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام درسِ قرآن مکمل؟ 70 ؤرین منٛز گوٚمُت چھا؟ کانٛہہ ہیٚکیا دعویٰ کٔرِتھ، مےٚ چھُس درسِ قرآنس منٛز بیوٗٹھمُت، مےٚ چھُ پوٚرمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام درسِ قرآن؟ دعویٰ ہیٚکیا کانٛہہ کٔرِتھ؟ دعویٰ ہیٚکیا کانٛہہ کٔرِتھ، 70 ؤرین منٛز چھِ مےٚ اکہِ لٹہِ پٔرمٕژ بخاری شریف مکمل؟ دعویٰ ہیٚکیا کانٛہہ کٔرِتھ؟ دعویٰ ہیٚکیا کانٛہہ کٔرِتھ، اکہِ لٹہِ چھِ مےٚ پٔرمٕژ مسلم شریف مکمل؟ دعویٰ کرے کیٛاہ انعام یافتہٕ کتاب چھِ مےٚ پٔرمٕژ، الرحیق المختوم، سیرت مبارکٕچ گۄڈنِکۍ ورقہٕ پٮ۪ٹھ ٲخری ورقس تام۔ کٲنٛسہِ ہُنٛد دعویٰ چھا؟ أمۍ چھا پٔرمٕژ شمائل نبوی صلی اللہ علیہ وسلم؟ دعویٰ ہیٚکیا کٔرِتھ مٔٹۍ پوریُک مسلمان، مےٚ چھِ پٔرمٕژ نمازِ متعلق اکھ کتاب مکمل، تکبیر تحریمہ پٮ۪ٹھ سلام پھِرنس تام؟ بحث کرُن چھُ سہل دُکانس پٮ۪ٹھ، مناظرٕ بٲزی کرٕنۍ چھِ سہل، أکِس اکھ حکمِ کفرُک فتویٰ دیُن چھُ سہل، أکِس اکھ ڈوٚلمُت تہٕ بد اعتقاد ونُن چھُ سہل۔ عملی طور وفادار پنُن پان پیش کرُن چھُ کارِ دارد والا معاملہ۔ قرآن پاک یہِ تہِ سانٮ۪ن گرن منٛز انتہٲئی کمزور کتاب، انتہٲئی مظلوم کتاب۔ نماز یہِ تہِ سستی ہٕنٛز شکار، تہجدٕچ چھنہٕ کتھٕے، چاشت تہٕ اوابین چھنہٕ کتھٕے، 10 بٲتن ہٕنٛز تلاوت چھنہٕ کتھٕے۔ کانٛہہ گرٕ چھا مٹہِ پوٗرِس تہٕ ویٖرِس منٛز؟ دۄشوے ناو چھُس اوے ونان، تُہۍ مہ ؤنِو یہِ چھُ ظٲہرن تنقید کرنہِ آمُت۔ ویٖرِس منٛز چھا کانٛہہ گرٕ؟ مٹہِ پوٗرِس منٛز چھا کانٛہہ گرٕ یُس دپہِ، میٲنۍ شُرۍ چھِ پرٛٮ۪تھ دۄہ صُبحن اکھ اکھ سوٗرٕ تلاوت کران؟ ہیٚکیا کانٛہہ اتھ تُلِتھ تھوٚد؟ ہیٚکیا بہٕ پننہِ گرٕچ مثال کٔرِتھ پیش؟ ژٕ پننہِ گرٕچ مثال کٔرِتھ پیش ہیٚکیا؟ نہ۔ بیت المعمور، ییٚتہِ فرشتہٕ پرن نماز، اتھ سۭتۍ چھُ پنُن پُشت مبارک لگٲیِتھ حضرت خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام، ییٚمِس شکلِ مبارک ٲس رلان با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا جبریل، من ھذا؟ جبریل، یہِ کم گٔے؟ یِم گٔے ابراہیم خلیل الرحمان علی نبینا علیہ الصلوۃ والسلام۔ من ھذا البیت؟ یہِ کٔمۍ سُنٛد گرٕ یُس ییٚتھس چھُ؟ فرمووُکھ، یہِ گوٚو بیت المعمور، رۄب سُنٛد گرٕ۔ اچھا، اتہِ کم کرن عبادت؟ ملائکۃ المقربین۔ أکِس وقتس منٛز 70,000 ملک اکہِ لٹہِ کرن سربسجود پنٕنۍ ذات پیش۔ قیامتس تام یِیَکھ نہٕ دوٚیمہِ لٹہِ موقعہٕ زانٛہہ۔ قیامتس تام یی نہٕ اکہِ لٹہِ اتہِ عبادت کرن وٲلِس دوٚیمہِ لٹہِ موقعہٕ۔ ییٖتۍ چھِ ملائکۃ المقربین۔ تعداد کُس چھُ زانان؟ رۄب۔ یتھ مجلس منٛز تہِ چھُ اکھ تعداد، تِم آسن بوزان سٲنۍ آواز۔ مٔٹۍ پٲرۍ کِس فکرِ تریا، ویٖرِ کِس فکرِ تریا، مگر ملک چھِ تِم یِم بوزن وٲلۍ جمعہ دۄہ تہِ آسن، میونُے یوت نہٕ کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ واعظ تہٕ مبلغ سُنٛد واز بوزنہِ یِوان ملائکۃ المقربین یتھ مجلس خصوصی طور قطار بناوان، لاینہِ منٛز بیہوان، برابر آسمانِ دُنیاہس تام۔ یہِ مجلس گژھان برخاست، یِمن پرژھان رب۔ از ٲس جماعت اکھ، یِم کمہِ غرضہٕ ٲسۍ آمٕتۍ؟ پروردگارا، جنتٕکۍ طلبگار، پروردگارا، جہنم نِش پناہ منگن وٲلۍ۔ طویل حدیث مبارک۔ اچھا، وُچھمُت جنت جہنم؟ نہ۔ غیبس پٮ۪ٹھ ایمان۔ الذین یؤمنون بالغیب۔ قرآن مجیدُک دوٚیمُے سورہ سیریل وائز۔ غیبس پٮ۪ٹھ ایمان۔ نہ جنت وُچھمُت، نہ جہنم وُچھمُت۔ اگر وُچھین زیادٕ زیادٕ گژھِ شوق تہٕ تڑپ جنتٕچ۔ اگر وُچھین جہنم زیادٕ زیادٕ منگہِ ہن پناہ۔ اچھا، یِم چھِ امہِ کردار آمٕتۍ؟ اہن حض۔ روٗزِو تیٚلہِ گواہ۔ انی اشہدکم انی قد غفرت لہم۔ روٗزِو تیٚلہِ گواہ۔ یِم اور آسہِ آمٕتۍ، یِمن سارنٕے کوٚر از مغفرت ذاتِ پاکِ حضرت اللہ جل شانہ۔ گژھکھ نہ از یتھ جماعتس مہربان؟ گژھکھ نہ سانٮ۪ن والدینن مہربان؟ گژھکھ نہ ونن وٲلِس از مہربان؟ گژھکھ نہ بوزن والٮ۪ن از مہربان؟ گژھکھ نہ سٲنِس ذُریتس مہربان؟ گژھکھ نہ سانٮ۪ن احباب و اقاربن مہربان؟ کرکھ نہ از سانٮ۪ن صغیرہ تہٕ کبیرہ گۄناہن مغفرت، دٲنستہٕ تہٕ نادٲنستہٕ گۄناہن مغفرت؟ آمین۔ مگر فرشتہٕ چھِ ونان، انہم فلان، پروردگار، یِمن منٛز چھُ اکھا، سُہ چھُنہٕ آمُت ییٚمہِ نیت کہِ بہٕ بوزٕ، بہٕ ہیٚچھِ۔ تٔمِس ٲس کٲم کٔمِس تام نِش، پننہِ غرضہٕ آمُت۔ اَتہِ بوٗزُن واز، دوٚپُن، بہٕ تہِ بیٚہمہٕ وۄنۍ۔ تٔمِس ٲس نہٕ مجلس منٛز یِنُک ارادٕ، سُہ لوٚگ بغتتاً، اچانک۔ امہِ پتہٕ آو تہٕ بیوٗٹھ۔ سُہ چھُنہٕ آمُت ارادن اور کینٛہہ۔ رب چھُکھ فرماوان، یُس یِمن منٛز یوں ہی تہِ آمُت آسہِ، لا یشقی بہم جلیسہم، یہِ چھِ تِمن خۄش بختن ہٕنٛز جماعت، یِمن سۭتۍ ٲکھِتھ بیٚہنہٕ وول تہِ، یوں ہی بیٚہنہٕ وول تہِ گژھِ نہٕ از اللہ تعالیٰ سٕنٛدِ رحمت و مغفرت نِش محروم کینٛہہ۔ تٔمِس تہِ کرِ از پننِس مغفرتس اندر جاے ذاتِ پاکِ حضرت اللہ۔ یہِ چھُنہ ضرورت؟ بیٚیہِ چھا کینٛہہ ضرورت؟ رۄپے تہِ زیٖنۍ واریاہ، مٔزوٗرۍ تہِ کٔر واریاہ، مےٚ چھِ پتہ۔ ییٚتہِ چھِ رِشتہٕ، ییٚتہِ چھِ ہمساے، ییٚتہِ چھِ کلاس میٹ، ییٚتہِ چھِ پرنٲومٕتۍ تہِ واریاہ بچہِ تہٕ بچی۔ از چھِ تِم تہِ شُرۍ وٲلۍ یِم پرنٲومٕتۍ چھِ۔ نہ چھِ مےٚ تِہنٛز، نہ چھِ مےٚ تُہنٛز، نہ چھِ تۄہہِ میٲنۍ رۄپے ضروٗرت، نہ چھِ مےٚ تُہنٛز رۄپے ضروٗرت، نہ چھُ مےٚ تُہُنٛد واہ واہ ضروٗرت، نہ چھُ تۄہہِ میون واہ واہ ضروٗرت۔ اَسہِ دۄشوٕنی چھُ مطلوب، اَسہِ گژھِ مغفرت کرُن ذاتِ پاکِ حضرت اللہ۔ رب فرماوان، یی یۄس مےٚ آیہِ کٔر تلاوت۔ دپان، غلط چھُ گوٚمُت، تُہۍ اعتراف کٔرتو یا مت کٔرتو۔ ییٚلہِ پننِس وجوٗدس ہیٚیِو سام، 40 ؤرین، 30 ؤرین، 20 ؤرین، 50 ؤرین چھُ غلط گوٚمُت، مگر مجلس چھو آلو کران۔ ومن يعمل سوءا أو يظلم نفسه۔ اے محمد صلی اللہ علیہ وسلم، تُہۍ ؤنِو تِمن میانٮ۪ن بندن، ومن يعمل سوءا أو يظلم نفسه۔ أسۍ سٲری چھِ اولادِ آدم۔ چھِنا اولادِ آدم؟ اولادِ آدمس کیٛاہ وَنہٕ؟ كل بني آدم خطاء وخير الخطائين التوابون۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ اولاد سب، پرٛٮ۪تھ کانٛہہ آدم صٲبُن اولاد۔ پرٛٮ۪تھ کانٛہہ اولادِ آدم چھُ خطا کار، گۄناہ گار، عیب دار۔ پرٛٮ۪تھ کٲنٛسہِ چھُ گوٚمُت غلط، پرٛٮ۪تھ کٲنٛسہِ چھُ گوٚمُت دٲنِستہٕ گۄناہ، نادٲنِستہٕ گۄناہ۔ مگر وۄنۍ کَرِوٕ تٔمِس یِم گۄناہ معاف پروردگار۔ یُس نٲدِم گژھِ، یُس پنُن پان جُکایہِ، یُس پنُن پان دی تائبینن اندر، توابونن اندر پیش کٔرِتھ در دربارِ حضرت اللہ۔ یُس بار بار کرِ رۄب سٕنٛدِ دربار اعتراف، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے، اتھ چھُ کھولٕنۍ مسلم کتاب التوبہ، مسلم کتاب التوبہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أيها الناس، اے لوکو، اے افسرو، اے زمیندارو، اے طالب علمو، اے پرمتیو، اے ان پڑھو، اے مردو، اے مستوراتو۔ الناس، یہِ چھُ عمومس پٮ۪ٹھ دلالت کران۔ اتھ منٛز یِن سٲری۔ أيها الناس توبوا إلى الله۔ اے لوکو، توبہٕ کٔرِو رب العالمین سٕنٛدِ دربار۔ فإني أتوب إلى الله في اليوم۔ تُہُنٛد پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو رب العالمین سٕنٛدِ دربار أکِس دۄہس اندر توبہٕ کران 70 مرة، 70 لٹہِ چھُ توبہٕ کران أکِس دۄہس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ 70 لٹہِ۔ ییٚلہِ پیغمبر صلی اللہ علیہ وسلم آسن 70 لٹہِ کران، ژےٚ تہٕ مےٚ کٔژِ لٹہِ پزِ کرُن؟ اتہِ ہٮ۪کو نہٕ شُمارٕے کٔرِتھ۔ معصوم عن الخطا۔ یِمن رب فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، جنتُک دروازٕ یی نہٕ کھولنہٕ۔ جنتُک دروازٕ یی نہٕ کھولنہٕ توٚتتھ تام، یوٚتتھ تام نہٕ جنت کِس دروازس دستک دی، یوٚت تام نہٕ جنتُک محافظ بوزِ۔ جنت کِس دروازس چھُ دکہٕ دِنہٕ وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسانیت منٛز ہیٚکہِ نہٕ کٕہٕنۍ توٚتتھ تام جنتس اندر دٲخل گٔژھِتھ، یوٚت تام نہٕ گۄڈٕنیتھ قدمِ مبارک ٹھہرایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول صلی اللہ علیہ وسلم چھِ أکِس دۄہس منٛز کٔژِ لٹہِ توبہٕ کران؟ 70 لٹہِ۔ اگر گوٚبرۍ میٲنۍ کھولن، ابو داؤد، ابن ماجہ، عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہ۔ فرمان مجلس اندر چھِ نمائندہ حیثیت تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹائم چھُنہٕ ہٲیِتھ کینٛہہ کۭتِس کالس ٲسۍ مجلس۔ گھنٹہٕ ٲسا، اوٚڑ گھنٹہٕ ٲسا، 2 گھنٹہٕ ٲسا، 7 گھنٹہٕ ٲسا۔ بہٕ تہِ چھُس مجلس اندر۔ مجلس اندر چھِ کاروان امت محمد رسول اللہ صلی اللہ علیہ وسلم، سردار امت صلی اللہ علیہ وسلم۔ مجلس اندر چھُس بہٕ گنزراوان، کینلی چھُس آبزرو کران۔ مجلس یوٚت تام ٲس، توٚت تام چھِ 100 لٹہِ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژِ لٹہِ؟ پران کیٛاہ؟ رب اغفر لی وتب علی انک انت التواب الرحیم۔ بٹپوریُک، نٲلُک، آنگیُک، نبوکُک، ویٖریُک، أسۍ سٲری ہٮ۪مو ساو أکسٕے مجلس اندر۔ رب اغفر لی وتب علی انک انت التواب الرحیم۔ اے میانہِ پالن ہار، بہٕ چھُسے چانہِ دربار طلبگار۔ مےٚ کر پننِس مغفرتس اندر جاے۔ بیٚیہِ چھُسے چانہِ دربار بہٕ توبہٕ کران۔ مےٚ چھُے اعتقاد، انک انت التواب الرحیم۔ توبہٕ قبول کرن وول، رحم کرن وول چھُ بس ذاتِ پاکہِ حضرت اللہ۔ أکِس مجلس اندر چھِ ہتہِ لٹہِ یِم کلمات پران رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ پننِس پانس سام ہٮ۪مہٕ، مےٚ چھا زندگی منٛز ہتہِ لٹہِ یِم کلمات پٔرمٕتۍ؟ زندگی منٛز پٔرمٕتۍ چھِما؟ گۄڈٕ آسہِ نہٕ مےٚ یادٕے کوٚرمُت یہِ دُعا۔ مےٚ چھُ سورُے یاد، مگر دُعا کٔرۍ نہٕ مےٚ یاد۔ دُعا کٔرۍ ما یاد؟ مےٚ چھُ سورُے یاد، مگر پارے عم چھَم نہٕ یاد۔ مےٚ چھُ سورُے یاد، مگر 40 احادیث مبارک چھِم نہٕ یاد۔ مےٚ چھُ سورُے یاد، مگر جنازُک چھُم بمشکل اکھ دُعا یاد۔ جنازُک کُس دُعا چھُم یاد؟ اکھ دُعا بمشکل 750 ؤرین۔ اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان۔ یہِ تہِ کوٚر اوٚڑے یاد۔ اتھ اوس بیان تہِ۔ سۄ ہن چھےٚ 90% مُسلمانن یاد۔ یاد چھا؟ یِژٕے ہن چھِ یاد۔ امہِ پتہٕ چھنہٕ یادٕے۔ اللهم لا تحرمنا أجره ولا تفتنا بعده۔ اللهم لا تحرمنا أجره ولا تضلنا بعده۔ امہِ پتہٕ چھُنہٕ یادٕے۔ اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الخطايا كما ينقى الثوب الأبيض من الدنس وأبدله دارا خيرا من داره وأهلا خيرا من أهله وزوجا خيرا من زوجه وأعذه من عذاب القبر ومن عذاب النار وأدخله الجنة۔ یاد چھا؟ پرنٲے پنٕنۍ بچہِ، ہیٚچھنٲے پنٕنۍ بچہِ، ییٚمہِ سۭتۍ تِمو أزکِس مٲلِس تہٕ ماجہِ دکہٕ دیُت۔ پانہٕ گوٚو شہر بسنہِ، پانہٕ گوٚو کے پی روڈس پٮ۪ٹھ بسنہِ۔ بُڈٕ مول تہٕ موج تھووُن بر بسترِ مرگ۔ انجینئر ٲسِتھ چھُ جنازٕ وِزِ مٲلۍ سٕنٛدِس جنازس منٛز ژوٗرِ روزدر۔ مولوی صٲب چھُس نعت دِوان، وٲرِث چھُ انجینئر۔ مولوی صٲب دپان، نیٚچوٗ کتہِ؟ انجینئر صٲب چھُ الگ بِہِتھ۔ ژٕ کیٛازِ الگ بِہِتھ؟ سُہ دِوان ڈٮ۪کس ژٔنٛڈ۔ دپان، انجینئر بنووُس مٲلۍ، مگر مےٚ چھَنہٕ پتہٕے گۄڈٕنِکۍ تکبیٖر پتہٕ کیٛاہ چھُ پرُن، دوٚیمہِ تکبیٖر پتہٕ کیٛاہ چھُ پرُن، ترٛیٚیمہِ تکبیٖر پتہٕ کیٛاہ چھُ پرُن، ژوٗرمہِ تکبیٖر پتہٕ۔ اگر پوٗنٛژِم تکبیٖر پرو مٔٹۍ پٲرِس منٛز، حالت روزِ نا ٹھیٖکھٕے؟ حالت روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خراب گژھن۔ آ، مٔٹۍ پوٗرِس منٛز وۄتھِ اختلاف۔ دپو شےٚ تکبیٖر پرو از، دپو ستھ تکبیٖر پرو۔ پروا؟ ستن تکبیٖراتن ہُنٛد جنازٕ چھُ پوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ تکبیٖر؟ ستھ تکبیٖر۔ اگر پرو، اگر 2 فُٹ شیٖن آسہِ نیٚبٕرۍ کِنۍ مسجد منٛز، پرو جنازٕ، حالت روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ وجہ؟ وجہ؟ دیٖن ہیٚچھنہٕ، وراثت ہیٚچھنہٕ۔ مسجد منٛز ہٮ۪کوا جنازٕ پٔرِتھ؟ پرو۔ ہٮ۪کو پٔرِتھ۔ صحابو منٛز چھُ اکھ صحابی، ییٚمِس ناو چھُ سعد بن ابی وقاص، سٲری پٔرِو رضی اللہ۔ کۭتیاہ صحابہٕ صٲب چھِ؟ تعداد چھُ زانان رۄب۔ تعداد کُس چھُ زانان؟ یوٚتام مےٚ چھُ مطالعہ کوٚرمُت، 12,000 پٮ۪ٹھ 13,000 صحابہٕ صٲبن ہٕنٛز سیرت چھِ کِتابن منٛز نظرِ یِوان۔ کٔژن؟ 12,000 پٮ۪ٹھ 13,000 ہٕنٛز سیرت چھِ یِوان کِتابن منٛز نظرِ۔ مگر 12,000 ٲسۍ نہٕ کینٛہہ، 13,000 ٲسۍ نہٕ، تِم ٲسۍ ییٚمے دعوتہٕ خٲطرٕ دوٗر دراز علاقن منٛز گٔمٕتۍ، ییٚتہِ پٮ۪ٹھ تِہُنٛد واپس یُن محال سپُد۔ اور تاریخ نے ان کو کسی جگہ رقم کر کے انسانیت کو پیش نہیں کیا۔ تِم چھِ ییٚمے دعوت خٲطرٕ۔ ییٚلہِ اعلان گوٚو، "فلیبلغ الشاہد الغائب"، ییٚمۍ یہِ میٲنۍ دعوت سماعت فرمٲو، وۄنۍ چھُسو بہٕ ونان حجۃ الوداع کِس موقعس پٮ۪ٹھ، ییٚمۍ یہِ مےٚ نِش بوٗز، تٔمِس چھُنہٕ وۄنۍ بِہُن گرِ کینٛہہ۔ واریاہ آسن ونان، یِمن کیٛاہ غرض چھُ؟ تنخواہ ہسا چھُکھ، ہے، سعودیُک تنخواہ۔ سعودیُک تنخواہ چھا؟ ہے، یِمن چھِ دینار تران، درہم تران، تی ہا؟ اللہ بہتر جانتا ہے۔ یُس اہل حدیث چھُ بنان، تٔمِس پرٛژھِو تُہۍ۔ واریاہ چھِ پچھتاوان، از أسۍ کیٛازِ بنے۔ تِمن ونان کیٛازِ، دپان اکہِ دۄہ چھُ آسان حلقہٕ چندٕ ژٹنس، بیٚیہِ دۄہ گٔے مقٲمی جمعیت، بیٚیہِ دۄہ گوٚو تحصیٖل، بیٚیہِ دۄہ گوٚو ضلعہٕ، بیٚیہِ دۄہ گوٚو مرکزی جمعیت۔ اسہِ اوس شک ظٲہرن، واریاہن اوس خیال پننہِ جایہِ ترنٕے چھُ کینٛہہ تام۔ رفع الیدینس چھِ پونٛسہٕ تران، از تہِ چھِ وُنہِ تہِ یتھ دورس منٛز ونان۔ رفع الیدینس چھِ ظٲہرن پونٛسہٕ تران، پونٛسہٕ چھا تران؟ قطعاً نہٕ واللہ۔ سب بے بنیاد اور الزام تراشی۔ یہ ذمہ داری ہے من حیث الامہ۔ ضروری نہیں ہے سب بات سمجھنے کی اہلیت رکھنے والے۔ ضروری نہیں ہے۔ ایک مجلس میں صرف اگر ایک آدمی کو غلط فہمی دور ہو جائے، ہمارے لیے اجتماع کامیاب و کامران۔ اگر أکسٕے فردس غلط فہمی دوٗر گژھِ۔ یِمو 12,000 تہٕ 13,000 منٛز چھُ اکھ، ییٚمِس یورٕ فرموو رسول اللہ صلی اللہ علیہ وسلم، "بأبی انت و امی"، لوٚگ یا میون مول موج بنٲوِتھ۔ صحابہٕ صٲب ییٚلہِ کتھ ٲسۍ کران، سوال بوزنہٕ پتہٕ، آرڈر بوزنہٕ پتہٕ، تِم ٲسۍ اکثر ونان، "بأبی انت و امی"۔ لوٚگ یہِ حظ؟ میون مول موج بلٲے یا رسول اللہ۔ مگر یِمو منٛز چھُ اکھ صحابی، سعد بن ابی وقاص، سٲری پٔرِو رضی اللہ۔ ییٚمِس یورٕ فرموو رسول اللہ صلی اللہ علیہ وسلم احد کِس موقعس پٮ۪ٹھ، ییٚلہِ کھلبلی مچے، ییٚلہِ سٲری ژٔلۍ اورٕ یورٕ، صرف روٗدۍ کینٛہہ صحابہٕ أنٛدۍ أنٛدۍ حصار بنٲیِتھ، دیوار دِتھ، یِم نہٕ پیغمبر صلی اللہ علیہ وسلم ہس نکھٕ گٔے دشمنن دِوان یِنہٕ کینٛہہ۔ یِمن منٛز چھُ اکھ کُس؟ سعد بن ابی وقاص رضی اللہ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم اوس سرِ مبارک تُلان تھوٚد۔ بہٕ وٕچھِ اورٕ کیٛاہ حالت چھِ۔ عرض اوس یِوان کرنہٕ، سرِ مبارک ترٛٲیِو بۄن کُن۔ تۄہہِ چھُ سپر بٔنِتھ، ڈال بٔنِتھ سعد بن ابی وقاص رضی اللہ تعالیٰ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسِس فرماوان، چلاو دشمنن یورٕ تیٖر، لوٚگ یا میون مول موج بنٲوِتھ۔ اللہ اکبر۔ یِہوٚے چھُ سُہ صحابی۔ ییٚلہِ تُہۍ مسلم کتاب فضائل الصحابہ پٔرِو، عائشہ فرماوان، میٲنِس حجرس اندر چھُ آرام ترٲوِتھ محمد رسول اللہ۔ کٔمۍ سٕنٛدِس حجرس اندر؟ عائشہ رضی اللہ عنہا۔ مگر کروٹہِ مبارک چھُ بدلاوان محمد رسول اللہ۔ آرام مبارک چھُنہٕ یِوان۔ مےٚ کوٚر عرض، کیٛاہ حظ وجہ؟ آرام مبارک کیٛازِ چھُنہٕ یِوان؟ فرمووُکھ، از چھُ دِلہِ مبارک یژھان، از گوٚژھ وفادارو منٛز کانٛہہ وفادارا نٮ۪برٕ کنہِ رٲچھ تر آسُن۔ از چھُ بامبران محمد رسول اللہ۔ چھُنہٕ کٔشیٖرِ سمجھاوُن مُشکِل، ییٚتہِ تہِ چھِ واریاہ بامبران۔ چھِنہ سٲری أسۍ بامبران؟ فرموس، از چھُ دِلہِ مبارک یژھان، نٮ۪برٕ کنہِ گوٚژھ رٲچھ در آسُن۔ کیٛاہ آسہِ عائشہ سٕنٛدِس دِلہِ مبارکس گُزریومُت؟ اللہ تعالیٰ چھُ بہتر۔ وۄنۍ چھُ گُفتگوٗہٕے چلان۔ دروازس چھُ گژھان دستک۔ پیغمبر صلی اللہ علیہ وسلم چھُ أنٛدرٕ کنہِ آلو کران۔ ہے، کۄم سا چھُو؟ ہے، راتھ کیُتھ دروازس دکہٕ دِوان۔ دوٚپُن، وۄپر نہ حض چھُ کانٛہہ، یہِ چھُ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ فرمووُس، ژٕ کتہِ وٕنکیٚنس؟ 12 بجے، 1 بجے، 2 بجے، ژٕ کتہِ وٕنکیٚنس؟ دوٚپُن، بہٕ تہِ حض اوسُس گرِ آرام ترٲوِتھ، یا رسول اللہ۔ ہنگہٕ منگہٕ گوٚو مےٚ تُہنٛدِ ذاتِ مبارکہس متعلق دِلس منٛز تردد تہٕ خوف حض۔ بہٕ بامبریوس زن تۄہہِ متعلق حض۔ مےٚ دوٚپ، چھُنہ صلاح، آز روزٕ بہٕ پننہِ زندگی ہٕنٛز اکھ راتھ یہِ تہِ رقم کران، بہٕ روزے نٮ۪برٕ کنہِ رٲچھ در آز راتس، یا رسول اللہ صلی اللہ علیہ۔ عائشہ فرماوان، امہِ پتہٕ ترٛوو تمہِ انداز آرامِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ حتیٰ سمعت غطیطہ، امہِ پتہٕ بوٗز حلقے مبارک منٛز مےٚ آواز مبارک، یعنی کھرٛۄکھ، یتھ کٲشِر پٲٹھۍ وننہٕ چھِ۔ امہِ پتہٕ ٲس نیران حلقے مبارکہٕ منٛز آواز مبارک تہِ۔ یِہوٚے گُزریو۔ رسول اللہ صلی اللہ علیہ وسلم چھُ دُنیا اندر تشریف گٔمٕتۍ نِوان۔ یِہوٚے گُزریو۔ امی عائشہ رضی اللہ عنہا۔ دوٚپُن، جنازٕ أنِو مسجد نبویس منٛز۔ کوٚت أنِو؟ آز پرن اُمت چہِ ماجہِ تہِ جنازٕ۔ کٔمِس؟ سعد بن ابی وقاص رضی اللہ عنہ۔ اگر مٔٹۍ پٲٹھۍ پرن مستورات جنازٕ، حالات روزِ نا ٹھیٖکھٕے؟ اگر ویٖرِ پرن، حالات روزِ نا ٹھیٖکھٕے؟ دِیِو گنڈٕ ژیٖٹِنۍ، مٔنٛزۍ ژیٖٹنہِ ہٕنٛز تربیت بس۔ جنازٕ ونازٕ گژھِ نہٕ تِمن یاد آسُن، تِمن گژھِ نہٕ نماز یاد آسٕنۍ، تِمن گژھِ نہٕ قرآن تگُن پرُن۔ بچہِ تہِ تھٲے بے خبر، بچی تہِ تھٲے بے خبر۔ نہ دعا یاد، نہ نماز یاد۔ سانٮ۪ن مستوراتن چھےٚ نماز یاد؟ اکثر مستورات، خبر یہِ ما گژھِ مبالغہ آمیزی، 90% مستورات چھِ سوسایٹی اندر یِمن نہٕ وُنہِ نماز چھِ صحیح کینٛہہ۔ غلط ما ووٚنُم؟ 90% مسلمان مستورات یِمن نہٕ نماز چھِ وُنہِ صحیح، یِمن نہٕ پتہٕے کھڑا کِتھ پٲٹھۍ گژھُن، یِمن نہٕ پتہٕے اتھٕ کِتھ پٲٹھۍ تُلُن، یِمن نہٕ پتہٕے رکوع کِتھ پٲٹھۍ کرُن، یِمن نہٕ پتہٕے۔ 90% مسلمان چھِ تکبیر تحریمہ کرنہٕ پتہٕ، گُلۍ زٕ گنڈنہٕ پتہٕ پران، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پران چھا؟ یِمن چھُ شیخ شاید تکبیر تحریمہ پتہٕ، گُلۍ زٕ گنڈنہٕ پتہٕ چھُ پرُن تعوذ تہٕ تسمیہ گۄڈٕنیتھ۔ وُنہِ چھُنہٕ کلیرفکیشن گژھان، وُنہِ چھُنہٕ علمس سۭتۍ وابستگی۔ گۄڈٕ چھُ پرُن دعائے استفتاح، یتھ کونٛز ونان کٲشِرۍ۔ کیٛاہ چھِس ونان؟ یہِ چھُ چون تہٕ میون ناو، یہِ چھُنہٕ شرعی ناو۔ نمازِ ہٕنٛز ٹرمینالوجی چھنہٕ وُنہِ 90% مسلمانن پتہ۔ بحث چھُ واریاہ۔ بحث چھُ۔ یتھ کیٛاہ ونان؟ یتھ حض ونان اللہ اکبر۔ کینٛہہ چھِس نہٕ ونان اللہ اکبر۔ یتھ چھِ ونان تکبیرۃ الاولیٰ، یا چھِس ونان تکبیر تحریمہ۔ امہِ پتہٕ چھُ گُلۍ زٕ گنڈن۔ اتھ کیٛاہ ونان؟ کونٛز۔ کینٛہہ چھُس نہٕ کونٛز ناو، یہِ چھُ کٲشُر ناو۔ اتھ چھُ ناو دعائے استفتاح۔ یہِ تہِ کوٚرُتھ 750 ؤرین اکھ یاد۔ سبحانک اللہم و بحمدک۔ سُہ تہِ چھُنہٕ صحیح تگان پرُن کینٛہہ۔ سبحانک اللہم و بحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک، ولا الہ غیرک۔ یہِ چھَنہٕ پتہٕے دوٚیِم دعا کُس چھُ، ترٛیٚیِم دعا کُس چھُ، ژوٗرِم دعا کُس چھُ۔ یہِ پوٚرُے نہٕ۔ ابو ہریرہ چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم ورضی اللہ تعالی عنہ۔ یہِ تہِ چھِ یِمے الفاظ کران استعمال۔ بأبی انت و امی یا رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، لوٚگ یہِ حض میون مول موج بلاے۔ ییٚلہِ تُہۍ تکبیر تحریمہ چھِو کران، دستِ مبارک چھِو گنڈان، امہِ پتہٕ چھِ تکبیر تحریمہ پتہٕ تہٕ قرأتس درمیان تُہۍ خاموشی اختیار کران۔ مےٚ ؤنۍ تو، تُہۍ کیٛاہ چھِو پران اتھ دوران؟ اسہِ چھا زانٛہہ ووٚنمُت پننِس مولوی صٲبس، مےٚ ہیٚچھناو نماز؟ مسلکی تضاد ترٛٲیِو تُہۍ۔ نماز چھےٚ نا سارنٕے فرض؟ فرض چھےٚ نا حظ؟ ہیٚچھمٕژ چھا؟ عیال ہیٚچھنووا؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ سُنٛد کردار اپنووا؟ یُس گۄڈٕ نماز اوس پران رسول رحمتس پتہٕ صلی اللہ علیہ وسلم، پتہٕ اوس پننِس محلس پرناوان۔ اگر ییٚتہِ آسہِ کانٛہہ یُتھ، أمِس کرن أٹۍ أٹۍ، یہِ کیٛاہ پران زٕ زٕ نماز؟ یہِ کیٛاہ پران زٕ زٕ نماز؟ وٕنہِ چھَنہٕ قومس پتہ، اگر دۄیہِ لٹہِ پرو جنازٕ، اختلاف چھُ گژھان۔ کوئی پرواہ نہیں ہے، کوئی معاملہ نہیں ہے شریعت میں۔ اگر کسی جگہ موقع ملے تو آپ دو جنازوں میں شمولیت کرنے کی اسلامی طور پر اجازت پاتا ہے۔ اسلامی طور ہیٚککھ ژٕ دۄن جنازن اندر شرکت، کوئی پرواہ نہیں ہے، کوئی معاملہ نہیں ہے۔ گرِ پٔرِتھ نماز ژٕ آکھ مسجد اندر، اتہِ چھُ فرض چلنٕے، ژٕ ہیٚککھ فرضس اندر شٲمِل گٔژھِتھ۔ ہیٚچھنٕچ چھِ ضروٗرت، پرناونٕچ چھِ ضروٗرت۔ کیٛاہ حظ چھُ پران اتھ دوران؟ کیٛاہ فرموس؟ وُنہِ ونہٕ بہٕ برونٛہہ کُن انشاءاللہ، اگر اللہ تعالیٰ سُنٛد یژھُن اوس وقت پوش۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یار میٲنۍ، فرمووُکھ، ییٚمِس غلط چھُ گوٚمُت، ییٚمۍ یچھ کار چھُ کٔرمٕتۍ پننہِ زندگی منٛز۔ گۄڈٕنیُک لفظ چھُ سوءً، یچھ کار، بُرٕ کامہِ۔ أو یظلم نفسہ، یا چھُن پننِس نفسس پٮ۪ٹھ کوٚرمُت ظُلم۔ اسہِ منٛز کُس چھُنہٕ سُہ ییٚمِس نہٕ یچھ کار چھِ گٔمٕتۍ تہٕ ظُلم چھُنہٕ کوٚرمُت؟ چھُنہٕ نا کوٚرمُت؟ ظُلم گوٚو شرک، ظُلم گوٚو بدعت، ظُلم گٔے معصیت، ظُلم گٔے حق تلفی تہِ، ظُلم گٔے نافرمٲنی تہِ۔ ییٚمۍ نافرمٲنی کٔرمٕژ، ییٚمۍ شرک کوٚرمُت، ییٚمۍ بدعت کٔرمٕژ، ییٚمۍ ڈاکہٕ زٔنی کٔرمٕژ، ییٚمۍ ژوٗر کٔرمٕژ، ییٚمۍ بددیانتی کٔرمٕژ، ییٚمۍ معصیت کٔرمٕژ، نافرمٲنی کٔرمٕژ، 40 ؤرین، 30 ؤرین، 50 ؤرین۔ رب فرماوان، اگر از تہِ گژھِ بیدار، ومن يعمل سوءا أو يظلم نفسه ثم يستغفر الله، امہِ پتہٕ کرِ استغفار۔ کٔمۍ سٕنٛدِ دربار؟ رب سٕنٛدِ دربار۔ زٕ لفظ آیہِ خطبس منٛز، اکھ گوٚو توبہٕ، بیٛاکھ گوٚو استغفار۔ توبہٕ، استغفار۔ استغفار کیٛاہ گوٚو؟ استغفار گوٚو معٲفی طلب کرٕنۍ۔ استغفار کیٛاہ گوٚو؟ معٲفی طلب کرٕنۍ۔ توبہٕ گوٚو تاب یتوب، واپس یُن۔ امیُک مطلب گوٚو استغفار گوٚو قول، توبہٕ گوٚو فعل۔ استغفار کیٛاہ گوٚو؟ معٲفی منٛگٕنۍ کمہِ سۭتۍ؟ زیٚوِ سۭتۍ، ٲسہٕ سۭتۍ، زُبٲنۍ سۭتۍ۔ یہِ کیٛاہ گوٚو؟ استغفار۔ توبہٕ کیٛاہ گوٚو؟ پتہٕ یُن واپس۔ کٔمِس کُن؟ ربس کُن۔ اعتراف تقصیر کرُن، مصمم ارادٕ کرُن اور حقدارس حق واپس۔ یِہوٚے گوٚو توبہٕ۔ نہ چھُ دُزۄنٛگٕے مارُن تہٕ نہ چھُ ژُزۄنٛگٕے مارُن۔ نہ چھِ ژور انٕنۍ تہٕ نہ چھِ 10 انٕنۍ۔ اسہِ پرنوو توبہٕ، اسہِ کوٚر نہٕ توبہٕ۔ معاف کٔرۍزیو مےٚ۔ اسہِ پرنوو توبہٕ، توبہٕ کر دیم، توبہٕ کر دیم۔ پگاہ بیٚیہِ تی کر دیم۔ پگاہ بیٚیہِ تی کر دیم۔ توبہٕ چھُنہٕ پرُن۔ توبہٕ کیٛاہ چھُ؟ کرُن۔ مولوی صٲب کھیٛانٲیُکھ بتہٕ۔ دلیل۔ کوئی پرواہ نہیں، کوئی پرواہ نہیں ہے۔ کسی عالم کا یہ حق نہیں بنتا ہے کہ وہ اس پر روک لگائے۔ لا تصاحب إلا مؤمنا۔ صحبت تھٲیِو، سرکل بڑٲیِو، فرینڈ بنٲیِہُن، دوست بنٲیِہُن۔ تعلقات جوٗڑِو کٔمِس سۭتۍ؟ مومنس سۭتۍ۔ مومن بنٲیہُن پنُن دوس، مگر پنُن دسترخوان بِچھٲیِو کمن ہٕنٛدِ خٲطرٕ؟ الا تقی، یُس کیٛاہ آسہِ؟ متقی۔ مولوی صٲب چھُ متقی آسان، سُہ مٔٹۍ پٲریُک چھا، آنٛگیُک چھا، سُہ ویٖریُک چھا، سُہ نوبوٗکُک چھا؟ یہِ چھُ بستی منٛز آسان چوٗزِنٛگ ون۔ اور مولوی مہٕ کٔرِہُکھ ذلیل تہٕ خوار۔ کم زانن وٲلۍ چھا یا زیادٕ زانن وٲلۍ چھا؟ کٲنٛسہِ عٲلمس چھُنہٕ یہِ اختیار، یہِ دپہِ تُہۍ مہٕ کھیٲیہُکھ مولوی، کھیٲیہُکھ، چٲیہُکھ۔ مگر توبہٕ چھُنہٕ مولویس کرُن چانہِ بدل کینٛہہ، توبہٕ چھُ کرُن مےٚ گۄناہ گارس۔ توبہٕ کٔمِس چھُ کرُن؟ مےٚ گۄناہ گارس۔ توبہٕ چھُنہٕ میانہِ بدل مولوی صٲبس کرُن کینٛہہ۔ فرمووُکھ، تُہۍ کیٛاہ کٔرِو کٲم؟ تُہۍ مٔنٛگِو معٲفی اللہ تعالیٰ ہس۔ پتہٕ کیٛاہ کرِ؟ یجد اللہ غفورا رحیما۔ تُہۍ لٔبِہُن مغفرت کرن وول، رحم کرن وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یہِ توبہٕ کِتھ پٲٹھۍ چھُ کرُن؟ یہِ استغفار کِتھ پٲٹھۍ چھُ کرُن؟ کینٛہہ موقعہٕ کرٕ بہٕ پیش تہٕ امہِ پتہٕ کرو اختتام، تمہِ پتہٕ پرو نماز تہٕ نیرو پننٮ۪ن پننٮ۪ن گرن کُن انشاءاللہ۔ فرمووُکھ، یہِ استغفار کتھ کتھ موقعس پٮ۪ٹھ چھُ کرُن؟ گۄڈنِچ کتھ تھٲیزیو یاد، نیکی کرنہٕ پتہٕ تہِ استغفار کرُن۔ نیکی کرنہٕ پتہٕ کیٛاہ کرُن؟ استغفار۔ کانٛہہ تہِ عمل کرنہٕ پتہٕ، عملِ صالح کرنہٕ پتہٕ کیٛاہ کرُن؟ استغفار۔ بٔڑ دلیل۔ وُنۍ پرو نماز، عشاء نماز، اللہ تعالیٰ ییٚلہِ زِندٕ تھایہِ انشاءاللہ۔ نماز پرو، سلام پھِرو۔ نماز کر چھُ شروع گژھان؟ اتھ چھُ باب گوٚنڈمُت امام ابو داؤدن۔ فرمووُکھ، تحریمها بالتکبیر، تحلیلها بالتسلیم۔ تحریمها بالتکبیر، حرام چھِ گژھان دُنیہٕچ کٲم کمہِ سۭتۍ؟ تکبیر سۭتۍ۔ امام صٲبن کوٚر اللہ اکبر، اسہِ کوٚر پٔتۍ کِنۍ اللہ اکبر۔ امہِ پتہٕ چھُ دٔچھُن کھووُر ہیوٚر کُن وٕچھُن حرام، کتھ کرٕنۍ حرام، کھیوٚن تہٕ چیوٚن حرام، اسُن ترٛاوُن منع، دُنیٲیی کٲم کرٕنۍ منع، مگر گٔے یلہٕ کتھ کرٕنۍ۔ وتحلیلها بالتسلیم۔ امام صٲبن پھِر دٔچھُن کُن سلام، السلام علیکم ورحمۃ اللہ۔ وُنہِ گٔے نہٕ أسۍ یلہٕ کینٛہہ۔ اصلی چھُ طریٖقہٕ سلام پھِرنُک، گوٚبرۍ تھاوان یاد۔ ییٚلہِ مولوی پھِرِ گۄڈٕنیتھ دۄشوٕنی طرفن سلام، ادٕ گژھن مقتدی پھِرٕنۍ سلام۔ یُس کٔشیٖرِ منٛز چھُ رٮ۪واج، مولوی چھُ پھِران یک طرفہٕ سلام تہٕ تُہۍ تہِ چھِو پھِران، بہٕ تہِ چھُس پھِران۔ یہِ چھُنہٕ سُنتس نِش ثٲبت۔ مولوی صٲب ییٚلہِ پھِرِ دۄشوَے طرفو سلام، ادٕ چھِ پھِرٕنۍ امہِ پتہٕ مقتدیس، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ وۄنۍ زن ونہٕ ہا کُنہِ ساتہٕ ہیٚکہِ مولوی صٲب یہِ تہِ پٔرِتھ، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ۔ یہِ تہِ چھُ ثٲبت۔ رسول اللہ صلی اللہ علیہ وسلم پھِر اکہِ دۄہ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ۔ چھُ ہیٚچھُن۔ لڑٲے چھَنہٕ سٲنۍ، ہیٚچھُن چھُ۔ کٔر نیکی، پٔر نماز۔ نماز پٔر۔ کۄس عمل کٔر؟ ای العمل افضل؟ کۄس عمل چھِ تھٔز تہٕ بٔڑ؟ قال الصلاة على وقتها۔ تھٔز تہٕ بٔڑ عمل چھِ نماز وقتس پٮ۪ٹھ ادا کرٕنۍ۔ نماز پٔر امامن تہٕ مقتدی صٲبن۔ سلام پھِرنہٕ چھِ تورٕ اللہ اکبر۔ اللہ اکبر پرنہٕ چھِ تورٕ ترٛیٚیہِ لٹہِ۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ یی چھِ حض کران؟ نیکی کٔر، استغفار کرُن در دربارِ حضرت اللہ، بلکہ نیکی اندر تہِ استغفار، نیکی اندر تہِ استغفار۔ کِتھ پٲٹھۍ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ تکبیر تحریمہ تہٕ قرأتس درمیان خاموش روزان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر لبہائے مبارک چھِ حرکت مبارک کران، ریشے مبارکس چھِ حرکت مبارک گژھان۔ تُہۍ چھِو دانا، ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ۔ اللہ اکبر کرنہٕ پتہٕ، دستِ مبارک گنڈنہٕ پتہٕ، لبہائے مبارک چھُ کۄمبلان، ریشے مبارکس چھِ حرکت مبارک گژھان۔ مگر أسۍ چھِنہٕ بوٗزِتھ ہٮ۪کان تکبیر تحریمہ تہٕ قرأتس درمیان کیٛاہ چھُ زبٲنۍ مبارکہ ادا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ عرض کران، لوٚگ یہِ حض میون مول موج بلٲے، مےٚ کٔرۍتو باخبر تُہۍ کیٛاہ چھِو اتھ درمیان پران۔ دستِ مبارک چھِ گٔنڈِتھ آسان۔ فرموو، أسۍ چھِ پران، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب۔ اے میانہِ ربا، یہِ دعا کٔرۍزیو پننٮ۪ن بچن یاد۔ درسگاہ سوٗزِو، ما وٕچھِو کُس چھُ پرناوان۔ امام صٲب حنفی مولوی، جماعت اسلامی مولوی، تبلیغی مولوی، اہل حدیث مولوی، یُس کتاب و سنتس سۭتۍ تُہنٛدٮ۪ن بچن جُڑِ۔ بچن کٔرِو تھپھ، یِم نیہُکھ درسگاہ، یِم بننو صُبحن صدقے۔ اگر نہٕ نیہُکھ، اگر نہٕ پرواے، تیٚلہِ تھٲیزیو یاد، ییٚمِس بچس حُکم، ییٚلہِ مول موج گُزرِ یا زِندٕ آسہِ، ییٚتہِ مومِنن تہٕ مومِناتن چھُکھ مغفرتہٕ خٲطرٕ دعا کران، خصوٗصی دعا کٔرزِ پننِس مٲلِس تہٕ ماجہِ۔ الفاظ تہِ چھِ الگٕے دِوان پروردگار۔ بار بار پٔرزِ، رب ارحمهما كما ربياني صغيرا۔ معاف کٔرزِ مٔٹۍ پٲرۍ کہِ مُسلمانا، آنگہِ کہِ مُسلمانا۔ تتہِ چھُ ییٚتہِ ییٚلہِ اولاد چھُ دعا کران مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ، یہِ دعا چھُ تیوٗت پسند یِوان پروردگارس۔ اولاد سٕنٛدِ دُعہٕکہِ برکت چھُ مٲلِس ماجہِ ہٕنٛدٮ۪ن درجاتن منٛز بلندی کران پروردگار۔ کرکھ نہ اسہِ تہِ یِمے اولاد عطا؟ سانٮ۪ن اولادن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت، سانٮ۪ن گوٚبرن کر ہدایت۔ آمین یا رب العالمین۔ مول موج چھُ عرض کران، پروردگار، یہِ کۄس عمل آیہِ مےٚ وٕنکیٚنس وسیلہٕ، یہِ کۄس عمل بنے مےٚ سبب، ییٚمۍ میانٮ۪ن درجاتن اندر کٔر بلندی۔ مٲلِس ماجہِ چھُ وننہٕ یِوان، چون نیک اولاد اوس چانہِ خٲطرٕ کران دعا۔ کُنہِ جایہِ چھُنہٕ وننہٕ آمُت ییٚلہِ مولوی صٲب کرِ دعا۔ معاف کٔرۍزیو مےٚ، اَسہِ تھوٚو دعا تہِ کرایہِ پٮ۪ٹھٕے۔ نیٚچوِس ما چھِ پُرستٕے؟ أمۍ چھُ مولوی صٲب مٔلۍ ہیوٚتمُت، پانٛژَے نہ دیُتنَس، میٲنِس مٲلِس ماجہِ کٔرۍزیو دعا۔ پانہٕ چھُنہٕ اولادس توفیٖقا۔ مولوی تہِ کٔرِن دعا، بہٕ چھُس نہٕ خلاف۔ بہٕ تہِ چھُس مولوی صٲبٕے، لۄکٹُے زن چھُس، مگر چھُس بہٕ تہِ۔ مولوی صٲب تہِ کٔرِن دعا، مگر اصلی کٔمِس چھُ حق؟ اولادس۔ ہتہٕ حض دلیل مولوی صٲب، دلیل مسلم، کتاب الوصیہ۔ مرنہٕ پتہٕ چھِ ترٛےٚ عملہٕ فٲیدٕ مند۔ أو ولد صالح، أو ولد صالح يدعو له۔ أمۍ آسہِ ترٛوومُت اولادِ صالح پتھ کُن، یُس اولادِ صالح بار بار آسہِ کران پننِس مٲلِس تہٕ ماجہِ ہٕنٛدِ خٲطرٕ دعا۔ پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ اگر نہٕ وۄنۍ سوٗزُتھ درسگاہ، اگر نہٕ پرنووُتھ قرآن، اگر نہٕ پرنووُتھ حدیث، تیٚلہِ چھُ یِہوٚے اولاد، ییٚمِس متعلق قرآنِ پاکن کوٚر بیان۔ یہِ اولاد کرِ مٔٹۍ پٲرۍ کِس، آنٛجہِ کِس، ویٖرِ کِس، نبوٗگہٕ کِس، نٲلہِ کِس مُسلمانس اللہ تعالیٰ سٕنٛدِ دربار مقدم۔ کٔمۍ سٕنٛدِ دربار؟ رۄب سٕنٛدِ دربار۔ دلیل، سورہ احزاب۔ یہِ اولاد ونہِ رب العالمین سٕنٛدِ دربار، وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل۔ ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا۔ یہِ اولاد ونہِ، اے میانہِ رۄب، اے سانہِ رۄب، إنا، أسۍ اولاد، أسۍ لۄکٕٹۍ، أطعنا، أسۍ پٔکۍ پتہٕ پتہٕ، سادتنا، پننٮ۪ن یِمن زِٹھٮ۪ن، وكبراءنا، بیٚیہِ پننٮ۪ن بڑٮ۪ن، فأضلونا السبيل، أسۍ کٔرۍ زِٹھیو تہٕ بڑیو اصلہِ وتہِ نِش گمراہ۔ أمِس آسٮ۪تھ ژےٚ دیُتمُت ایم ٹیک تہٕ بی ٹیک خٲطرٕ لچھِ بوٚد رۄپیہِ۔ بنگلہ دیش MBBS سوزنس منٛز آسٮ۪س 30 لچھ ڈونیشن بوٚرمُت۔ اگر بنگلور کرناوہن 45 لچھ، 50 لچھ، 60 لچھ۔ ژےٚ آسہِ زٔمیٖن ترٛکھ کُنمُت، شانن آسہِ مُسلہٕ ووٚتھمُت تھوٚد۔ یہِ چھُ بناوُن ہاے آفیشل، مگر یہِ کرِ مُقدِم۔ بہٕ پوٚکُس گامہٕ کٮ۪ن زِٹھٮ۪ن پتہٕ پتہٕ، بیٚیہِ گرِ کٮ۪ن بڑٮ۪ن پتہٕ پتہٕ۔ تتہِ اوس نہٕ نہ بڑٮ۪ن دیٖن سمجھ آمُت، نہ زِٹھٮ۪ن دیٖن سمجھ آمُت۔ زِٹھۍ تہِ ٲسۍ لیکھ لیکھ کران، بدرتھ ونان، غیبت چُغلۍ کھٮ۪وان۔ زِٹھۍ تہِ ٲسۍ رٮ۪وایتی طور نماز پران، زِٹھٮ۪ن تہِ ٲس نہٕ دیٖنٕچ علمیت کینٛہہ، گرس منٛز تہِ ٲس نہٕ دیٖنٕچ علمیت کینٛہہ۔ بہٕ یِمو ہیٚچھنووُس، بہٕ چھُس رٮ۪وایتی طور تی کران۔ یِمو ووٚن ؤریَس اندر چھُ اَکہِ لٹہِ گرٕ اَنُن، پیٖر صٲب نماز پرو یا نہ پرو، دُزنٛگ چھُ مارُن، ژُزنٛگ چھُ مارُن، ؤری کٮ۪ن تمام گۄناہن گوٚو مغفرت۔ اَمے دۄہ چھُ ماجہِ لِوُن تہٕ ڈُوُن، اَمے دۄہ چھُ وضوٗ کرُن، اَمے دۄہ چھُ أمِس نماز پرٕنۍ، پیٖر صٲبس چھِ مٮ۪ٹھ دِنۍ، نمازِ گُزار ٲسِتھ۔ ادٕ گرِکٮ۪ن دیٖتو سانہِ مستوٗرات بے نمٲزِ مٮ۪ٹھ۔ مستوراتو پوٚر نہٕ نمازٕے، یِمو دیُت اتھ بے نمٲزۍ غذا۔ اتھ غذاہس چھُنہٕ روحٲنی اثر، جسمٲنی اثر چھُ۔ از چھُ 80-80 کِلوٗ وزن گوٚمُت 10th کِس بچس، 10th کِس بچس چھُ 80-80 کِلوٗ وزن۔ جسمٲنی وزن چھُس، مگر روحٲنی وزن چھُس نہٕ۔ از چھُ موبایل أمِس اتھس کٮ۪تھ۔ یہِ چھُ آسان موبایلس سۭتۍ تہِ ہوٚتہِ کھلن دِوان۔ توتہِ آسہٕ تِم پرٛانہِ، تِم ٲسۍ بسم اللہ کٔرِتھ وایہِ ترٛاوان۔ ٲسۍ نا ترٛاوان؟ یہِ چھُ موبایلس پٮ۪ٹھ گیم گِنٛدان گِنٛدان وایہِ ترٛاوان۔ پتہٕ روزِ أمِس بسم اللہ یاد۔ بسم اللہ روزِ سا یاد؟ تِم آسہٕ توتہِ لوری ونان، یوسف نام، خدیجہ نام، معراج نام۔ تتھ منٛز ہسا ٲس غلط واریاہ۔ ہے، تتہِ ہسا چھُ کوٚرمُت کٔمۍ تام ووٚنمُت، ٲٹھمہِ آسمانے وٕچھتے کینٛہہ تام، ستَے ہسا چھِ آسمان۔ تتھ منٛز اوس غلط واریاہ، مگر توتہِ اوس بوزان خدیجہ سُنٛد نامِ مبارک رضی اللہ عنہا، یوسف نام، یوسف علیہ الصلوۃ والسلام سُنٛد نامِ مبارک، معراج نام، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد نامِ مبارک۔ تتھ ونوٕنِس اندر تہِ اوس پرٛانیو توتہِ تھوٚومُت تٔمِس بسم اللہ کٔرِتھ ہٮ۪مے ونوٲنی۔ صاحب از ولو سونُے، بسم اللہ کٔرِتھ ہٮ۪مے ونوٲنی۔ صاحب از ولو سونُے۔ أزِچ لوری کیٛاہ چھِ؟ Twinkle twinkle, twinkle twinkle. ہاں؟ بس، بدلیو سورُے ماحول۔ سانٮ۪ن گرن منٛز ژاو مغربیت، سانٮ۪ن گرن منٛز ژاو میڈیاہُک وار۔ سون وجوٗد گوٚو پولیوٹڈ، سٲنۍ گرٕ گٔے پولیوٹڈ، سانہِ بستی گٔے گندٕ، سٲنۍ رشتہٕ گٔے مُتٲثر، سانہِ أچھ گٔے مُتٲثر، سٲنۍ کن گٔے مُتٲثر، سون روح گوٚو مُتٲثر، سٲنۍ زبان گٔے مُتٲثر، سون اندروٗن گوٚو مُتٲثر، سون بیروٗن گوٚو مُتٲثر۔ مُتٲثِر، مسجد سۭتۍ گوٚو رِشتہٕ کمزور، موبایلس سۭتۍ چھُ 1 بجہِ تام، اور صُبحن ہیٚکہِ نہٕ یہِ بچہِ 5 بجے بیدار گٔژھِتھ، ہیٚکہِ نہٕ بیدار گٔژھِتھ۔ بدلاوُن چھُ ماحول۔ گوٚبُر میون، یہِ دُعا چھُ کرُن یاد۔ نمازِ اندر استغفار، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب۔ پروردگارا، بہٕ چھُس ژےٚ منٛگان، مےٚ درمیان تہٕ میانٮ۪ن خطاہن درمیان کر تیوٗت دوٗرٮ۪ر، یوٗتاہ مشرقس تہٕ مغربس۔ اللهم اغسل خطاياي كما ينقى الثوب الأبيض من الدنس۔ پروردگارا، مےٚ کر گۄناہو نِش تیُتھُے پاک، یِتھ پٲٹھۍ سفید پلو چھلنہٕ سۭتۍ چھُ ملہٕ نِش پاک، یِتھ پٲٹھۍ سُہ گژھان صاف، یِتھے پٲٹھۍ کر میون وجوٗد گۄناہو نِش صاف۔ پروردگارا، میانہِ گۄناہ مٹاو میانہِ نامہ اعمال منٛز۔ یِتھ پٲٹھۍ زٔمیٖن چھِ ہن صاف کران، ییٚلہِ بارش چھِ نٲزِل گژھان، شیٖن چھُ نٲزِل گژھان یا ڈونٛٹھ چھُ پٮ۪وان، سُہ دِیِن نجات اللہ تعالیٰ، نقصان دہ بارشہِ نِش، نقصان دہ ڈونٛٹھٕ نِش تہٕ نقصان دہ شیٖنہٕ نِش۔ یِتھ پٲٹھۍ یہِ نٲزِل گژھنہٕ پتہٕ زٔمیٖن چھِ صاف گژھان، یِتھے پٲٹھۍ کر ژٕ میٲنۍ تہِ گۄناہ میانہِ وجوٗد نِش صاف۔ نمازِ اندر تہِ، نمازِ نٮ۪بر تہِ۔ بیٛاکھ موقعہٕ، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ وٕچھ کوٗتاہ چھُ یہِ استغفار ضروٗری۔ فرمووُکھ، ییٚلہِ کُنہِ جایہِ بِہِتھ ٲسِو مجلس اندر، مجلس منٛز وۄتھنہٕ پتہٕ ٲسۍزیو کفارہ مجلس استغفارُک دعا کران۔ سبحانك اللهم ربنا وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔ مجلس منٛز وۄتھنہٕ پتہٕ کٔرۍزیو یہِ دعا تہِ یاد۔ ییٚلہِ بیت الخلا أژِو، بیت الخلا منٛز ییٚلہِ نٮ۪بر نیٖرِو، نٮ۪برٕ کنہِ ٲسۍزیو استغفار کران، غفرانک۔ کیٛاہ ٲسۍزیو کران؟ غفرانک۔ استغفار ٲسۍزیو کران۔ استغفار چھُ ضروٗرت۔ أسۍ چھِ گۄناہو سۭتۍ بٔرِتھ، أسۍ چھِ عیبو سۭتۍ بٔرِتھ، کمزوریو سۭتۍ بٔرِتھ۔ یہِ ٲسۍزیو جٲری تھاوان۔ وتہِ پکان پکان، أستغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ یہِ ٲسۍزیو کم از کم مجلس اندر تہِ پران، وتہِ پکان پکان تہِ پران، گاڑِ کھسان کھسان تہِ پران، بازرس منٛز واتان واتان تہِ پران۔ یِہوٚے چھُ ییٚمہِ مجلس ہُنٛد مقصد۔ اللہ تعالیٰ دِیِن تۄہہِ تہٕ اَسہِ سارنٕے عمل کرنُک توفیق۔ سانٮ۪ن کبیٖر صغیٖرہ گۄناہن کٔرِن مغفرت، سانٮ۪ن عیبن کٔرِن پردٕ پوشی۔ اللہ تعالیٰ کٔرِن یتھ گامس عبدالآباد، یتھ علاقس عبدالآباد، یِم ییٚمہِ گامٕکۍ بیمار تِمن کٔرِن شفا، یِم ییٚمہِ مجلس ہٕنٛدٮ۪ن معمارن کٔرِن شفا، یِم سانیو احباب و اقاربو اندر ییٚتہِ مومن مومنات گُزریمٕتۍ تِمن کٔرِن مغفرت، یِم زانہوکھ تِمن کٔرِن مغفرت، یِم نہٕ زانہوکھ تِمن کٔرِن مغفرت۔ اللہ تعالیٰ ہٲیِن سانٮ۪ن اولادن نیکی ہُنٛد بہار، ایمانُک بہار، تقوہُک بہار۔ دُنیاہس اندر تِم تھٲینکھ پانس بغٲر کٲنٛسہِ ہُنٛد محتاج۔ دُنیاہس اندر تہِ کٔرنکھ عبدالآباد، دینی طور تہِ کٔرنکھ عبدالآباد۔ یِم اَسہِ دٲنِستہٕ گۄناہ تِمن کٔرِن مغفرت، نادٲنِستہٕ گۄناہ تِمن کٔرِن مغفرت۔ یتھ مجلس اندر ٲسۍ صدر تحصیل جمعیت اہل حدیث مٹن تہِ تشریف فرما۔ وقت گوٚو واریاہ زیادٕ، نتہٕ کرہو أسۍ یِمن تہِ گُزٲرِش، یِم تہِ کرِہن کینٛہہ اَسہِ ییٚتھٮ۪نس پیش، تہٕ مگر آسہِ موقعہٕ انشاءاللہ دوٚیمہِ لٹہِ کرو یِمن نِش تہِ کینٛہہ سماعت۔ اللہ تعالیٰ کٔرِن یِہنٛزِ عمرِ تہِ برکت، یِہنٛدۍ جٲیز حاجات تہِ روا، تُہنٛدۍ جٲیز حاجات تہِ روا۔ یتھ گامس اندر چھُ آلریڈی درسگاہ چلان، سُہ چھُ آباد کرنٕچ کوٗشش کرٕنۍ۔ اللہ تعالیٰ دِیِن سُہ آباد کرنُک توفیق۔ اگر تُہۍ مُنٲسِب سمجھِو، تمہِ خٲطرٕ چھُ شاید ذمہٕ دار لیکھان، اَسہِ چھُ تمہِ خٲطرٕ کینٛہہ ضروٗرت مطلوب۔ اگر تُہۍ یژھِو، تُہۍ ہیٚکِو تتھ درسگاہ خٲطرٕ وٕنکیٚنس کینٛژھا کنٹریبیوٹ کٔرِتھ۔ ییٚمِس یوٗتاہ طاقت آسہِ، رۄپیہِ 100، رۄپیہِ 1000، رۄپیس 500، ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ۔ پانٛژھ شےٚ لڑکہٕ وۄتھن تھوٚد، امہِ درسگاہ خٲطرٕ کرن ییٚتھٮ۪نس چندٕ جمع۔ اللہ تعالیٰ کٔرِوٕ خیر و عافیتس اندر جاے۔ یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد، باقٕے مساجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کٔرِن آباد، سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ رب العالمین کٔرِن نوجوانن ہدایت، بزرگن کٔرِن مغفرت، مےٚ تہٕ حاضرینن کٔرِن مغفرت، سانٮ۪ن مالٮ۪ن ماجن ولِن عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ رب العالمین کٔرِن روحٲنی بیمارن شفا، جسمٲنی بیمارن کٔرِن شفا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، نرِ مزدوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری۔ پروردگار، یِم پٔرِتھ لیکھِتھ بیکار، یِم کرُکھ کامیاب و کامران۔ پروردگار، یِمن کرُکھ روزگار عطا۔ نرِ مزدوٗرن کر یٲری، عیال بارن کر یٲری، تاجر پیشن کر یٲری، زمیٖندارن کر یٲری، مُلٲزِم پیشن کر یٲری۔ پروردگارا، سانٮ۪ن گرن منٛز یۄس پریشٲنی، سۄ پریشٲنی کر دوٗر۔ پروردگارا، انفرٲدی پریشٲنی کر دوٗر، اجتمٲعی پریشٲنی کر دوٗر۔ پروردگارا، اَسہِ دِ آسمٲنی آفاتو نِش نجات، زمیٖنی آفاتو نِش نجات، زبٲنۍ ہٕنٛدۍ شر۔